السلام علیکم وعلیکم السلام اسا خواجہ ٹھیکی چھکا بس اس دعا دے کر اچھا یہ منتم یم سنگتر چھیا آوا چھے توڑ چھ آز بڑ جان نا یہ پھول چھا پھول پھول تے چھ اسا ایکو رٹ سا یم کئی چھ اکھا شیٹ روپے اے یم چھا ٹھون مے چھ زن ژڑیو ترم یلا یا اکھا شیٹ روپے چے باسی جاد اگر پانس پیہانے تراوی گلن کھسی پھوک